تَمہِ فاطمہ جانے راتھ ٲس لَگے سارنٕے سکوٗلن چھُٹی، اَسے یوت ٲس نہٕ چھُٹی، تَمہِ پوٗرٕ کٔشیٖر منٛز ٲس سارنٕے سکوٗلن، پرٛیویٹ سکوٗلن تہِ گورمینٹ سکوٗلن تہِ ٲس سارنٕے چھُٹی، صرف ٲس نہٕ اَسے یوت چھُٹی. خبر سُہ پرنسپل کیازِ چھُنہٕ اَسہِ تھاوان یِمن دۄہن پٮ۪ٹھ چھُٹی، یا اوس نہٕ ماہِ مُبارکُک دۄہ تَمہِ دۄہ تہِ ٲس نہٕ اَسہِ چھُٹی کِہینۍ. پَتہٕ بیٖٹھۍ أسۍ زورٕ گرٕ، پَتہٕ دوٚپ مہ صاحبس أسۍ بیٚہمو گرے، تہٕ پَتہٕ بیٖٹھۍ تُہنٛدے موٗجوٗب بیٖٹھۍ پَتہٕ أسۍ گرِ. اَگر نہٕ سۄ وَنہِ ہا چٲنِس ییٚمِس باباہس نہ یِم گژھن نہٕ سکوٗلٕے، نتہٕ کَتے مانہِ ہے سُہ، نتہٕ اوس گژھُن تَمہِ دۄہ سکوٗل. تہٕ اَگر آز چھُٹی آسہِ ہا، أسۍ کوٗتاہ اینجاے کرہاو آز گرِ. تہٕ وا أسۍ آسہٕ ہاو گٔمٕتۍ تَمہِ دۄہ گورمینٹ سکوٗل. گورمینٹ سکوٗلن ہِنٛدۍ شُرۍ چھِ کران آز عٲش، تِمن چھُ کوٚرمُت. ییٚلہِ مےٚ پَتہٕ پَتہ لٔج نہٕ کُلۍ دُنیاہَس چھُ اوسمُت چھُٹی تہٕ اَسے یوت اوس نہٕ چھُٹی. بیٚیہِ دوٚپ ییٚلہِ مےٚ بوٗز سیٖرت تَتھ چھِ ٲسمٕژ چھُٹی، مےٚ دوٚپ تَمے ساتہٕ خوٗن پاٹہِ، مےٚ دوٚپ سیٖرت گژھان بِہِنۍ گَرِ تہٕ أسۍ گژھو ہَپٲرۍ سکوٗل. بہٕ تَمے ساتہٕ مۄکلے أسۍ، اَسہِ آسہِ ہا راتھ تیوٗت گِنٛدمُت. واے سُہ پرنسپل چھُنہٕ اَسہِ تھاوان زانٛہہ. فاطمہ جانے ژٕ وٕچھ ہُکھ سۭتۍ کَران یہِ مۄہنیوٗ آلو. تہٕ فاطمہ جانے ہٮ۪س سۭتۍ تھٲیزِ، آز چھِ کِڈنی چور پھیران، اگر یہِ کِڈنی چور اوس نَے تہٕ أسۍ نِنۍ تیٚلہِ أسۍ پانسٕے سۭتۍ. ٲس چھَکھ ژٕ بے شُکوت، اگر ژےٚ یہِ پانٛژَن رۄپیَن ہُنٛد بار وۄنۍ چاکلیٹ ہایے ژٕ ژَلکھ أمۍ سٕنٛدۍ سۭتۍ، مےٚ ترٛایَکھ ییٚتنٕے. تہٕ ییٚتنٕے ژٕ ہٮ۪س سۭتۍ تھٲیزِ نہٕ أمۍ سٕنٛدۍ سۭتۍ ژَلکھ، پَگہِ گژھو أسۍ دِمو نظر وٕچھو کیٛاہ وَنۍ، مگر زیادٕ کَتھ کٔرۍ زِ نہٕ کینٛہہ، آز نہٕ چھُے نہٕ وقتَس پٮ۪ٹھ بروسٕے. ییٚتنٕے یہِ کِڈنی ژےٚ مےٚ پیوٚو کینٛہہ سۄن وۄنۍ سۄنوَس مےٚ پیٚیہِ کُنہِ جایہِ، أتھۍ منٛز چھُے ژےٚ لَگیا ؤنِتھ پَتہٕ کِہیٖنۍ لاگُن لایق. اہن یہِ چھُ آسان قٕسمَتٕچ کَتھ، لَگیا ؤنِتھ بیٚیہِ کیٛاہ. اگر مےٚ پیٚیہِ تہِ میون چھُ سَہل، مےٚ چھُ خاندار لَگیا ؤنِتھ زینَن وول. تہٕ کیٛاہ وَنان أسۍ یہِ بَلاے سٔلیٖمہ، یِم آسہٕ کالَنۍ منٛز فیروز لالَن گاڈٕ کِلوٗ کھَنٛڈَے، بیٚیہِ کیٛاہ سا اوسُن أنمٕتۍ کۄکَر پٔتۍ زٕ ژور، تہٕ بیٚیہِ اوس نہٕ وازٕ اَسہِ کالہٕ اوٚنمُت. مےٚ دوٚپ ییٚلہِ نہٕ یَڈٕ کھٮ۪مو تہٕ پَتہٕ کیٛاہ کھٮ۪مو. وۄنۍ کیٛاہ سا باسے مےٚ یِہوٚے پھیٹَس ہِش، بہٕ ٲسٕس دَوان نہ مےٚ دوٚپ یہِ پھیٹ وَسہِ، یِتھ کٔنۍ روزو تنٛدرُستہٕ. ہُتھ کٲٹھۍ ہے سۄ ماشٕے چھُ پَتہٕ اِنسانَس گژھان. اَہنہِ تُہۍ کیٛاہ زٲنِو لَگیا ؤنِتھ رِستَس کیٛاہ مَزٕ چھُ تہٕ گاڈَن کیٛاہ مَزٕ چھُ. تُہُنٛدِ دیٖگچہٕ وارنَے چھُ لَگیا ؤنِتھ سبزی وَرٲے وٕچھمُتُے کیٚنٛہہ. اَہنہِ بہٕ تہِ کٔمِس چھَس لَگیا ؤنِتھ سٔلیٖمہ وَنان. نے وَلہٕ لَگیا ؤنِتھ، اَہنہِ اَتھ کیٛاہ یورٕ نہ چھُنہٕ کٲنٛسہِ وَفا کوٚرمُت. مےٚ ہے لَگے ؤنِتھ خانٛدار دَپان پیوٗنٛژ منٛز پیوٗنٛژ تھاوان بَچٲیِتھ، دَپان پَگاہ ہٮ۪مو باغ مٔلۍ، پَگاہ بَناوو کَمپیکٕس، خبر کیٛاہ چھِس وَنان یِمَے تِم سَڑکَن پٮ۪ٹھ آسان تِم بٔڑۍ بارٕ دُکان، تہٕ بیٚیہِ کَران کٲم، بیٚیہِ ہٮ۪مو باغ، بیٚیہِ کَرو اَتھ پالمیشَن. اَہنہِ تۄہہِ کیٛاہ، تۄہہِ چھُو باغ، تۄہہِ چھُ وۄتھان پیٹہِ پنٛژاہ، نَے تُہۍ کیٛاہ گُزار کٔرِو تہٕ تُہۍ کیٛاہ ترقی کٔرِو. تۄہہِ مٮ۪مَے تھٮ۪کناو سٔلیٖمہ، مٮ۪مَے تھٮ۪کناو، پنٛنہِ کورے دیٖزِ ہا گۄڈٕ. سُے لَگہِ ہا ؤنِتھ زَن مُسافقیٖر باے آسان پَکان، تٔمِس أنۍ زیو لَگہِ ہا ؤنِتھ ساڑِ اَکھ توتہِ. اَہنہِ یَنہٕ تٔمِس خاندَر چھُ کوٚرمُت کُنوُہ شیٚتھ ترٛنَمتَس پٮ۪ٹھ، تَتہِ پٮ۪ٹھ چھُ تٔمِس اَکوے ڈرٛس لٲگِتھ، تُہۍ وَنے بہٕ منٛدچھَن تٔمۍ سٕنٛدِ بَدلہٕ، تٔمِس دَپ ڈرٛس آس بَدلاوان، لَگہِ ہا نہٕ تٔمۍ گامَن چھو، تٔمِس چھُنَے تَمہِ وَرٲے کِہیٖنۍ. پَتہٕ وۄژھَے ترٛٹھ تِہِنٛدۍ تُہٕنٛدِس پونٛسہٕ بَچاونَس، زیادٕ چھُ کوٚنٛڈ لوگمُت. نَے وۄنۍ مہ چھُ چون غرض، سۄ لاگہِ ڈرٛسَن پٮ۪ٹھ ڈرٛس، سۄ کَرِ میک اَپ، ناے لَگے ؤنِتھ ناے، تیٚلہِ نہ دِمَے تٔمِس یور بہٕ یِنہٕ کینٛہہ. نَے کیٛازِ ہے خۄدایَن پانہٕ خوٗبصوٗرت چھِ کٔرمٕژ، وۄنۍ کیٛاہ ہے تِم نہ چھِنہٕ ڈرٛس لاگان، تِم حظ چھِ بٔڑۍ مۄہنی، تِم نہ چھِنہٕ زیادٕ پونٛسہٕ کَران خرٕچ. تۄہہِ سٔلیٖمہ بٔے منٛدچھَن تٔمِس آسہٕ بہٕ دَپان سُہ کوٹ پَتلون اَن نوٚو، تَتھ ہے رَنٛدَکھ چھُ ؤتھمٕتۍ، بیٚیہِ کَر لَگہِ ہے ؤنِتھ کٲم. نَے کُل کٔشیٖر ہِنٛدیو زَنانوٕے وۄنۍ لَگہِ ہا ؤنِتھ سیوٚد سِٹایِل تھوٚو، ژےٚ وٕنہِ تالہٕ گَنٛڈ چھُے. اَہنہِ یے گٔے مَنٛدَچھ، آزَے تِمَن تِمَن بٔرنٮ۪ن چھُ لَگہِ ہا ؤنِتھ سیوٚد سِٹایِل تھٲیِتھ، ژےٚ کیٛازِ ہے وٕنہِ تالہٕ گَنٛڈ تھٲیِتھ. تۄہہِ بہٕ نہ چھَس باقٕیَن زَنانَن ہِنٛدۍ پٲٹھۍ وٕچھ ساڑ کیٛاہ چھَتھ دِژمٕژ، اَکہِ دۄہ چھَکھ اَکھ بَدلاوان تہٕ بیٚیہِ دۄہ بیٛاکھ،
تۄہہِ نایہِ وٕچھو اَتھ کشمیٖرَس پَتھ برونٛٹھ کِہیٖنۍ، بہٕ حظ چھَس وٕنہِ دِوان پرٛٲنۍ پٲٹھۍ دٔج بیٚیہِ کَران تالہٕ گنٛڈ، مےٚ خۄدایَس حوال شُبَن چھُ، اَہنہِ تُہۍ تہِ زَن تھٲیِو، تُہۍ چھو یِمَے لَچہِ ہِش باسان تَمہِ سۭتۍ، بہٕ چھَس پرٛٲنۍ زَنان مےٚ شُبہِ تی، تۄہے لٲگِو نَے نوٚو طٔریٖقہٕ کَرٕنۍ اَہنہِ، تُہۍ چھُوا شُبَن، تُہۍ ٲسۍ زَن لاران چھُو یِمَن، بہٕ نہ حظ چھَس لَگیو نہٕ سلیٖمَس چانہِ موٗجوٗب وَنان، باے سٕنٛز دٔرٕے چھُے پوٚز، تُہۍ آز حظ چھُ وَنان پَتَے وَنی لَگیو نہٕ، وٕچھ نیٚچوٗ چھُے نہ، پَتَے وَنی تٔمۍ سٕنٛدۍ ہووٕرۍ دَپنَس ہے تَتہِ کٕہٕنۍ کٔرِو خاندَر، تٔمِس چھُ وٕنۍ تالہٕ گنٛڈ کٔرِتھ، منٛدچھَنَے آز باے سٕنٛز دٔرٕے ووٚن مےٚ پوٚز، اَسہِ ہے ژھٕنِکھ رافی جان رِجَکٹ کٔرِتھ، دوٚپُکھ أمِس چھُنہٕ ہنٛگریَن مَستٕے، دوٚپُکھ أمِس چھُ بُمہٕ زیادٕ مۄچہِ، اَن سا وَن کیٛاہ کُس نارٕ ترٛٹھ وَسہِ پَتہٕ، دوٚپ لَگے وۄنۍ اَسہِ مٔنٛزِمیٲرۍ، دوٚپُن تِمو ووٚن، دوٚپُکھ ہے یہِ گٔیا لٔڑکی آسٕنۍ، أمِس ہے ڈٮ۪کہٕ چھُ بوٚڑ، وَن سا لَگَس ؤنِتھ کیٚنٛہہ، کور چھِ یِم سَنان، بہٕ چھَس ہر وِزِ وَنان نۄشہِ ہَتَے نۄشے رازا نۄشے رازا، یَپٲنۍ آسہٕ پانَس واتان ڈرٛٮ۪سَن پٮ۪ٹھ راکھ ڈرٛٮ۪س، یِمَے چھِ لَگے ؤنِتھ اِنَسپٮ۪کشَنَس یِوان مٔنٛزۍ، اِسی لیے ٲسۍ ہے وَنان پانَس واتہِ پانَس واتہِ، بُمنی کٔڑِتھ پِنسَل بَنایہِ پِنسَل، اَدٕ حظ چھُ أمِس نیٚچوِس لَگے ؤنِتھ بَچَن بَتھ، نَتہٕ نَے دی نہٕ تٔمِس نیتھٕر، بیٚیہِ وَن أمِس خانٛدارَس شیو مہٕ کَر زیادٕ کینٛہہ، تھوڑا زیٹھراو دار، سُہ حظ چھِ یِہوٚے زَنان مٔہنیوٗ پَتہٕ بَنان، یِمَن بَچَن ہُنٛد اَنہار چھُ باسان مےٚ یہِ کیٛاہ سا گژھن تِہِنٛزَے آسنہِ، وۄنۍ وَنہٕ حظ بہٕ خبر لوکھٕے باوَر اِنسان پھَسوے ہَسَے منٛزَس، أتھۍ کیٛاہ سا گژھِ پَتہٕ پرٛابلِم، وۄنۍ وَنہٕ بہٕ ٲخٕر أمِس، تُہۍ مہ زٲنۍ رافی جان زٲنۍ ہُہ نہ، تُہۍ چھُوا تٔتھۍ گَرَس منٛز بَسان، اہن حظ بہٕ حظ چھَس تِہنٛزٕے، کیازِ خٲرٕے چھےٚ، کیٚنٛہہ اوس پَتہٕ تِمن وَنُن، ؤنِو تیٚلہِ مےٚ تہٕ بہٕ وَنہٕ، آ تیٚلے گوٚو ٹھیٖک، رافی جانَس وۄنۍ چھِ یِہے پاوَر بِل، رَٹسَے چھِ لیٹر دٔزیس یہِ چھُ پاوَر بِل، مگر یِنہٕ باقٕے گَرٕ والٮ۪ن کُن شک گژھی ژٕ چھکھ چالاک، ژےٚ دِمَے بہٕ تِم چیٖز، دٔزیس یہِ سوٗزٕے دِلبر مُصطفیٰ صٲبن، دِلبر مُصطفیٰ صٲب، وۄنۍ سۄ پَرنا ناو سۭتۍ پَرمیٖن چھُ، مگر ہُمِس کورِ کُن کٔرزِ نہٕ شک کینٛہہ، یہِ چھِ تیٖژ خراب باسان مےٚ، چھا ٹھیٖک، ژٕ چھکھ چالاک، نیٖرِو گژھِ خۄدایَس حوال، اچھا اچھا ٹھیٖک، کیٚنٛہہ نہ حظ چھُنہٕ پَرواے، بہٕ حظ دِمَس پانے، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن، ؤلِو چیٚیِو گۄڈٕ چاے، مگر آز چھِ روزدٔری، بہٕ چھَس گژھان، مےٚ چھُ گژھان مٔشتٕے، تُلِو اگر وۄنۍ یِیِو سون تہٕ اِختیار کٔرِتھ گٔژھِو، ؤلِو حظ، اچھا تُلِو تہِ نیٖرِو، نہ حظ گوٚبُر میون، وۄنۍ کۄس فرق چھِ، وارٕکار وَنے تور یِنُے چھُ، تور چھُ یِنُے وارٕکار، وَل سا وۄنۍ ژٕ نیر تور تہٕ جواب کیٛاہ سا گوٚژھ مےٚ واتُن نہ، ژٕ کَرناوَتھ بہٕ شٲہی، نیر گژھ وۄنۍ خۄدایَس سوال، مگر کھٔٹۍ کھٔٹی دیٖزٮ۪س، بیٚیہِ ییٚمِس کورِ ؤنۍزِ نہٕ کیٚنٛہہ، دٔپزٮ۪کھ یہِ چھُ پاوَر بِل، ڈیریکٹ نیٖزِ رافی جانَس نِش، اچھا ژٕ وَن تَے مےٚ سلیٖما، ژھٕن یِمَن بَلاے یِمَن کَتھَن، ژٕ وَن تَے مےٚ اَکھ کَتھ، یِمَن محمد رمضانٮ۪ن آیا ایسَن نوش، سۄ ٲس نَے تَنازَس پٮ۪ٹھ، دَپان سۄ چھِ ٲسمٕژ یِمَن دَپان مےٚ دِیِو بیوٚن، لَگے ؤنِتھ تِمو کیٛاہ کَریٛاو پَتہٕ تَتھ مَسلَس، تُہۍ کیٛاہ کَرِ ہَنَس، سُہ حظ چھُ بِچور محمد رمضان تہٕ بیٚیہِ سٕنٛز بیٚیہِ تٔمۍ سٕنٛز سۄ خانٛدارٮ۪ن سۄ رٲچھ، نٔے تِمَے زٔے چھُ، نیٚچوٗ اوسُکھ اَکھ، اَہنہِ سُے چھُکھ دَپان مےٚ دِیِو بیوٚن، وۄنۍ کیٛاہ کَرن تِم پَتہٕ بٔڑٕ بازٕ لٔسی بَلاے، تُہۍ بیٚیہِ چھے ژےٚ پَے، دَپان ہے ٲشِن یۄس ٲشَس چھَنَے نۄش، دَپان ہے سۄ چھِ تِمَن بٔڑ بارٕ مُلازِم، دَپان سۄ چھِ آنٛگَن واڑی سٮ۪نٹَرَن زِٹھ، تُہۍ قٕسمَت تٔمِس قٕسمَت، سۄ چھِ آز سوٗٹَن پٮ۪ٹھ سوٗٹ تہٕ بوٗٹَن پٮ۪ٹھ بوٗٹھ لاگان، نٔے تیٚلہِ کیٛاہ لٔسی ہا بَلاے، اَتھَے گوٚژھ قٕسمَت آسُن، أکیٛاہ چھَنَے میٲنۍ یہِ نۄش، أسۍ ٲسۍ تیٖتِس کالَس تیٖتۍ بٔڑۍ بارٕ أمیٖر، یَنہٕ پٮ۪ٹھ سۄ سون ژاے تَتہِ پٮ۪ٹھ گوٚو بیٚبٕنۍ سٲنِس گَرَس، نہ یہِ گوٚژھ قٕسمَت تہِ آسُن، لٔسی ہا بَلاے، نٔے وَلہٕ مہ لٔسی ہا بَلاے، وَلَے وۄنۍ کَرِ وۄنۍ ییٚتی اِختیار، ہُپٲرۍ روٗدِتھ لَگے ؤنِتھ کٔژ تام مِنٹھٕے۔